السلام علیکم مگر میانہِ یارا أزکِس وقتس منٛز تہِ چھُ أکِس لٔڑکس رِشتہٕ بنُن واریاہ مُشکِل بہٕ ووتُس سٹاٹس مےٚ دوٚپمس سٹاٹ ہا ہیو کٲنٛسہِ مٔنٛزِم میٲرِس سۭتۍ کرتا کتھ سۄ ژھانڈِ ہا مےٚ خٲطرٕ رِشتہٕ تہٕ بہہ کرٕ ہا خانٛدر دوٚپُن بیکلا یہِ کیٛاہ چھُکھ مٔنٛزِم میٲرسٕے ونان مےٚ خٲطرٕ ژھانٛڈ رِشتہٕ دوٚپُن ژٕ چھُکھ ونان حبسٕے حب قدل کٔمۍ بنوو مےٚ دوٚپمس سٹاٹا ژٕ تہِ اوس کانٛہہ مٔنٛزِم یور دوٚپُن بیکلا آز برونٛہہ 20 ؤری اوسُس بہٕ مٔنٛزِم میارِ کار کران مےٚ دوٚپمس پتہٕ کیٛاہ گوٚو دوٚپُن بوزٕ سُے دٔلیٖل ہا ونے توٚتُے ہا واتناوتھ مےٚ دوٚپمس تلا ون دوٚپُن گرٕ اکھ ہا اوس تِمن ہا ٲس کورِ ہنا اکھ تِموٕے ہا دوٚپہم لٔڑکہٕ اکھ دِتن أمِس کورِ خٲطرٕ آسہِ مےٚ دوٚپمکھ مہ ہیٚیِو پریشٲنی بہٕ دِمو تۄہہِ لٔڑکہٕ ژھانٛڈِتھ دوٚپُن مےٚ ہنیو لٔڑکہٕ تِہُنٛد گرٕ مےٚ دوٚپمکھ ییٚکیاہ چھُ لٔڑکہٕ تہٕ کٔرۍ تُہُنٛد پسنٛد دوٚپُن مگر میون تہِ مت بوز تہٕ کینٛہہ بہٕ تہِ یِہوے ہیٖرو ہیوٗ چھُس دوٚپُن تتہِ ہا گٔے کٲم کورِ ہا آوُس بٕے پسنٛد تٔمۍ ہا دوٚپ بہٕ کرٕ ژےٚ سۭتۍ خانٛدر مےٚ دوٚپ شوٹس ییٚتہِ زنٛگے بچانہِ ییٚتہِ پٮ۪ن چوب اس لیے یہِ رِشتہٕ ژھُنُن أتی ترٲیِتھ دوٚپُن مۄخصر تہٕ امہِ رِشتٕچ کتھا ترٛاو تا أتی بیٚکِس رِشتس نِش ہا پکناوتھ مےٚ دوٚپمس تلا پکناو دوٚپُن بیٛاکھ لٔڑکہٕ ہا اوس دوٚپُن مگر لٔڑکہٕ کیٛاہ اوس سُہ اوس یِہوے بُزرگٕے دوٚپُن ایج ٲسٕس 60 تٔمی ہا کوٚرنم زارپار دوٚپنم ٹاٹا ہے مےٚ خٲطرٕ ژھانٛڈ تا کُنہِ جایہِ رِشتہٕ مےٚ نا کُنہِ جایہِ رِشتے بنان مےٚ دوٚپمس مہ ہیٚژٕ پریشٲنی ٹوٹھ چھُ وُنہِ زِندے دوٚپُن تٔمی ہا دِژنم چایا وایا دوٚپُن اگر اپُز تہِ پیٚیہِ ونُن میانہِ بدلہٕ ؤنۍ زِ اپُز مگر مےٚ ہا گوٚژھ کُنہِ جایہِ رِشتہٕ گژھُن مےٚ دوٚپمس مہ ہیٚہ پریشٲنی دوٚپُن بیٛاکھ گرٕ ہا اوس تِمن ہا ٲسٕے کورِ پاو اصٕل پہنس مےٚ دوٚپمس اچھا پتہٕ کیٛاہ گوٚو دوٚپُن اموٕے ہا دوٚپہم اتہِ ژھانٛڈ تہٕ نٔمِس کورِ خٲطرٕ رِشتہٕ پیوٗنٛتا اکھ مےٚ دوٚپمس مہ ہیٚیِو پریشٲنی وَلہٕ وُنہِ چھُ ٹوٹھ زِندے أمِس کورِ کرو تۄہہِ بہٕ رِشتہٕ مےٚ دوٚپمکھ گرٕ اکھ ہا چھُ دوٚپُکھ لٔڑکہٕ کیُتھ چھُ مےٚ دوٚپمس لٔڑکہٕ ہسا کِہیٖنۍ مہٕ بوٗزِو ہیٖرو ہسا ہیٖرو مۄختہٕ دان ہیوٗ لٔڑکہٕ دوٚپُکھ اسا زٔمیٖن مےٚ دوٚپمکھ سماٹ سِٹی منٛز چھُ گۄڈنیٚتھٕے تِمن 5 کنال زٔمیٖن دوٚپُکھ اسا ٹھیٖک مےٚ دوٚپمس بانڈی پورہ ٹُو سرینگرس پٮ۪ٹھ چھِ ہاے وے یس پٮ۪ٹھ 10 کنال زٔمیٖن دوٚپُکھ ہو سٲنۍ کوٗرے گژھِ بچا مےٚ دوٚپمس بچا گژھِ نہٕ تہٕ تیٚلہِ کوٚت پھیہِ گژھِ ہا دوٚپُکھ نہ حظ بہٕ ٹٲٹھ صٲب اتھ چھِنا پیٚوان رِشتس واریاہ سۄرسیت کرٕنۍ مےٚ دوٚپمکھ کِہیٖنۍ مہٕ بوٗزِو مال گامس منٛز 15 کنال زٔمیٖن دوٚپُکھ ہو تیٚلے گژھِ سٲنۍ کوٗر بچا مےٚ دوٚپمکھ ادٕ کیٛاہ مےٚ دوٚپمکھ مکان چھُ تِمن بڑِ بوٚڑُے مےٚ دوٚپمکھ آنٛگنس منٛز چھا گٲڑۍ کھسوٕنۍ ادٕ لٔڑکہٕ چھِ کران دُکاندٲری 5 دُکان چلاوان ادٕ ؤری بچُک نیران پنُن دوٚپُکھ ہو تیٚلہِ گژھِ سٲنۍ کوٗر بچکھ مےٚ دوٚپمکھ اہن سا ادٕ کیٛاہ تیٚلہِ تراوہا بہٕ تتہِ کتھ دوٚپُکھ اہن حظ تراو حظ تتہِ ژٕ ٹٲٹھ صٲب کتھ تہٕ یہِ رِشتہٕ چھا اسہِ منظوٗر مےٚ دوٚپمکھ لٔڑکہٕ ما وٕچھُم دوٚپُکھ ہے اسہِ ہے ژےٚ پٮ۪ٹھ چھُ بروسہٕ ژٕ ونکھا غلط مےٚ دوٚپمس نہ حظ پتہٕ چھِنہ اتھ تعلق پٮ۪ٹھ گژھان تہٕ پتہٕ چھِ گژھان مُشکِل دوٚپُکھ نہ حظ یہِ رِشتہٕ چھُ اسہِ دِلس لٔگِتھ مےٚ دوٚپمکھ اسا ٹھیٖک چھُ دوٚپُن شُکُر خۄدایس کُن تہٕ خانٛدر ہا گوٚو دوٚپُن مزٕ ہا گٔے رٮ۪تھ جورا تہٕ یِم گرٕ وٲلۍ ہا چھِ مےٚ پکان گرٕ دوٚپُکھ ون سا ٹوٹھ کتہِ چھُ مےٚ دوٚپمکھ ٹوٹھ چھُس بٕے ؤنِو کیٛاہ دٔلیٖل دوٚپُکھ ژےٚ ووٚنُتھ تٔمۍ دۄہ لٔڑکہٕ چھِ 18 وُہر مےٚ دوٚپمکھ اتھ چھنہ 18 وُہرے چھُ مۄختہٕ دان ہیوٗ لٔڑکہٕ چھُ دوٚپُکھ آدھار کارڈس پٮ۪ٹھ یہِ 2 وُہر یہِ کیٛاہ مےٚ دوٚپمکھ وزن کھٔتۍ 40 تہٕ وُہ گوٚژھ فرقٕے چھِ دوٚپُکھ ہے ژےٚ ووٚنُتھ تمہِ دۄہ یِمن چھُ مکان بڑِ بوٚڑُے سۄے ہمساے سُنٛد درٛاو یِمے تتھ منٛز کِراے پٮ۪ٹھ بسان مےٚ دوٚپمکھ اچھا وُہ دوٚپُکھ ژےٚ ووٚنُتھ تمہِ دۄہ لٔڑکہٕ چھِ کران دُکاندٲری دوٚپُکھ سۄے تتہِ مٔزوٗرۍ کران مےٚ دوٚپمس اچھا وُہ دوٚپُکھ ژےٚ ووٚنُتھ تمہِ دۄہ یِمن چھُ ؤری پتہٕ نیران گرِ تِمے تتھ لاگوٗ رٹان مےٚ دوٚپمس اچھا وُہ دوٚپُکھ ژےٚ ووٚنُتھ تمہِ دۄہ مال گام چھُ یِمن 15 کنال زٔمیٖن دوٚپُن سۄے چھِ آسان سٹیٹ لینٛڈ سۄے نیران چرٲے مےٚ دوٚپمس اچھا وُہ دوٚپُکھ ژےٚ ووٚنُتھ تمہِ دۄہ سماٹ سِٹی منٛز چھُ یِمن 5 کنال زٔمیٖن تِم کِتھ چھِ مےٚ دوٚپمس ہے یہِ حظ ژوٚل مےٚ تمہِ ساتہٕ وشپا نیٖرِتھ یہِ ہسا چھُ پیٚوان رِشتہٕ کرنہٕ وِزِ وننُے دوٚپُکھ اچھا ہاے وے یس پٮ۪ٹھ یِم 10 کنال زٔمیٖن ٲسۍ تِم کوٚت گٔے مےٚ دوٚپمکھ ہے وٕچھ حظ وۄنۍ یہِ حظ ژوٚل مےٚ الگٕے تمہِ ساتہٕ نیٖرِتھ اتھ دِیِو معٲفی وۄنۍ کیاہ وٕچھو نہ تۄہہِ یہِ رِشتہٕ منظوٗر دوٚپُن پتہٕ مت بوز تہٕ پٲزار ہا ؤتھۍ پٲزار دوٚپُن پُلیٖس کیس ہا گوٚو پتہٕ ہا پے مےٚ گرِ دِنۍ پینلٹی رۄپیس 5000 سُہ دۄہ تہٕ یوٚتانۍ نہ چھُس نہٕ بہٕ آز تانیتھ خانٛدرس پٮ۪ٹھ سالس گژھان تہٕ رِشتٕچ کرنٕچ نہ چھنہٕ کتھٕے دوٚپُن ییٚتہِ اگر کانٛہہ کورِ مول پننہِ کورِ خٲطرٕ چھِ رِشتہٕ ژھانڈان سۄ ژھانڈان تتہِ خٲلی لٔڑکہٕ چھا مُلٲزِم ہے زٔمیٖن کوٗتاہ چھُکھ بٲے کٔژ چھِ مکان چھُکھا دوٚپُن مگر یہِ نہ چھُنہٕ سُہ سونٛچان شرافت چھکھا لٔڑکس منٛز چھا دیٖندٲری دوٚپُن یِم چیٖزا چھِ یِمن مٔشتٕے گژھان دوٚپُن ییٚتہِ اگر کورِ مول یا گوٚبرٕ مول پانہٕ ؤنۍ رِشتہٕ چھِ کران دوٚپُن تِم تتہِ خٲلی وٕچھان پراپرٹی زٔمیٖن چھُکھا مکان چھُکھا دوٚپُن مگر یہِ نہ چھُنہٕ وٕچھان لٔڑکس تہٕ کورِ چھا پانہٕ ؤنۍ برابٔدی دوٚپُن پتہ اگر یِمن کرورن منٛز تہِ پراپرٹی آسہِ تتھ پراپرٹی نہ چھُنہٕ کانٛہہ حسرٕے مےٚ دوٚپمس ٹاٹا کیازِ دوٚپُن کیازِ کہِ یِمن نہ چھُنہٕ پانہٕ ؤنۍ برابٔدی آسان اتھ منٛز نہ چھُنہٕ سکوٗنٕے آسان دوستو توے تہِ ووٚنمو أزکِس وقتس منٛز چھُ رِشتہٕ بنُن واریاہ مُشکِل باقٕے اگر تۄہہِ سون ویٖڈیو پسنٛد آسیو آمُت تیٚلہِ کٔرِو شیر بیٚیہِ کٔرِو سون فیس بُک پیج فالو یوٗٹیوٗب چنل کٔرِو سبسکرایب کلاکار برادٔری باقٕے وۄنۍ مِلو نہٕ أزکٮ۪ن ویٖڈیووَس منٛز توٚتامتھ السلام علیکُم